أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يزن از چای سوره مبارکه سوره الحجرات وحی مدنیه اور یمک تفسیر یزن عبد الرحمن بن ناصر السعدی رحمه الله تفسیر السعدی سندر سوچو مختصر سمو کر مدشیت بیان الله سبحانه وتعالى کرم بیان بسم الله الرحمن الرحیم يا أيها الذين آمنوا لا تقدموا بين يدي الله ورسوله واتقوا الله إن الله سميع عليم يا أيها الذين آمنوا لا ترفعوا أصواتكم فوق صوت النبي ولا تجهروا له بالقول كجهر بعضكم لبعض أن تحبط أعمالكم وأنتم لا تشعرون إن الذين يغضون أصواتهم عند رسول الله أولئك الذين امتحن الله قلوبهم للتقوى لهم مغفرة وأجر عظيم يهون ترجمة سندرق سوشو الله سبحانه وتعالى كرام بيان يا أيها الذين آمنوا لا تقدموا إيمان والو يمو إيمان المدشو لا تقدموا أتندرش الله تعالى كرام نهي ايسي لا تقدموا مغسبرو قدم يقدموا لا تقدموا يعني مغسبرو فاني كاولو سيت يا فاني راي سيت ان شاء الله تعالى كربان بين يدي الله بين قبل يدي الله امامه يعني الله تعالى برو مغسو كهن ورسوله بيتم سنس رسول صلى الله عليه وسلم واتقوا الله بكري الله تعالى سن تقوى اختيار ان الله سميع عليم بشك الله تعالى بوزانتي اور الله تعالى شو عليم يعني علم بولتي يا ايها الذين امنوا لا ترفعوا اصواتكم فوق صوت النبي الله تعالى كربان يا ايها الذين امنوا اي ايمان والو لا ترفعوا اصواتكم مكر بلند پنی آواز فوق صوت النبي نبي سن آواز بلند ولا تجهروا له بالقول اور مكر سا جهر ولا تجهروا له بالقول ولا تجهروا مطلب يعني ولا تنادوه ولا تنادوه مديو تمس ناد بصوت عال مرتفع يعني تمس مديو بعد ناد تتخنن كهين يتكين كاشو بعضكم لبعض تكنتو أخيك سناد شو بانوين ديوان أن تحبت أعمالكم ناتغسيكي تنهز عملين برباد كارن وأنتم لا تشعرون اور يتخال تصندر كتو يسون شعور تاوان كهين إن الذين يغزون أصواتهم عند رسول الله بشك يمو يمشكز پست کران چھ آواز پن رسول صلی اللہ علیہ وسلم نشن یغزون غزہ یغزو پست کرن ان الذین یغزون یم پست کران چھ پن آواز نبی صلی اللہ علیہ وسلم نشن اولئک الذین امتحن اللہ قلوبهم یم چھ تم لوک یہند چر اللہ تعالی امتحان کر دل للتقوى تقوا خطر لهم مغفرۃ یہند خطر چھ مغفرۃ و اجر عظیم اور یہند چھ بڑ بار اجر یمن آیتن ہند تفسیر کیا چھ گڈنک اس سورہ مبارکہ یت سورہ مبارکس اندر چھ اللہ سبحانہ و تعالی یعنی آداب ہیچناوان بنیادی طور اگر اس وچھو الادب مع اللہ اللہ تعالی سے ادب تہ چھ واریہ پہلو گڈ چھ شروع گسان تمی سے ٹھیک ادب اللہ تعالی سے تہ مچھ یعنی واریہ آیت یمن آیتن اندر یت سورہ مبارکس اندر چھ اللہ تعالی سے ادب دویم چھ یت سورہ مبارکس اندر الادب مع الرسول رسول صلی اللہ علیہ وسلم ادب تہنز یعنی ادب ہیچناوان اخ مسلمان اللہ تعالیٰ تریم چھ اللہ تعالیٰ ہیچناوان الادب مع الناس لوکن سیت اس ادب گژھہ آسن اکس انسانس ٹھیک یعنی اکس مسلمان بیکس مسلمان سیت کیا ادب گژھہ آسن الادب مع الناس یت اندر یوان چھ یعنی الادب المجتمع سوسائٹی ہند ادب ژورم چھ اللہ تعالیٰ ہیچناوان ادب الادب مع النفس پنس پانس سیت ادب تم تہ چھ واریہ ڈائمینشن سارنی ہن چھ یعنی اکوئی ادب چھ ہر اکس سیت کی بلکہ مختلف ادب چھ بنیادی ہیکو ژور ژور قسم ونت یمن ژورن ادبن اندر چھ سورہ مبارکہ تمن پیٹھ چھ مشتمل سورہ مبارکہ گوڈنیت چھ اللہ تعالیٰ چھ کران بیان بیس سورۃ الحجرات ونان امہ موجود کیاز کہ بتھ آمت تذکرہ اس امیک حجرات لفظن ہند تذکرہ آمت اسہ ترجہ اس وچھ ان شاء اللہ بیان کر عبد الرحمن بن ناصر السعدی رحمۃ اللہ علیہ اس گوڈنچ آیت چھ یا ایھا الذین آمنو حتیٰ کہ یہ کورنم بیان کہین یا ایھا الذین آمنو ات اندر فائدہ کر علماء بیان ات اندر فائدہ یعنی ادب اخ ادب اللہ تعالیٰ ہیچناوان سہ ادب التخاطب یعنی لوکن سر کیا کرن
خطاب لوکن سید کت کرنک یعنی ادب تخاطب یس ونو یعنی کنس سید کت کرن اور کنس سید یعنی کلام کرن ات اندر گھس آن ادب تت اندر یعنی یا ایھا الذین آمنو لوکن سید اس کت کرو ات اندر گھس اس تہذ گڈنت فضیلت کرن بیان اللہ تعالیٰ کور گڈ مومن ہز کیا بیان فضیلت توے کور اللہ تعالیٰ گڈنت من بیان یا ایھا الذین آمنو اہز یس شان یوزن اہند مقام سہ ایمانک مقام توے کور اللہ تعالیٰ اہند تعریف اس تمن اندر خوبی سہ پونک یاد اگر سہ خوبی یاد پاؤن ام سی فائدہ ملان یہ کہ ام سی انسانس یعنی تر پہ گسان ایمان ان یعنی تم پتن گسان آسان یعنی مانن تم پتہ انسانس گسان آسان مانن مانن گسان اکس انسانس تم پتہ آسان کہ اس امس اللہ تعالیٰ ون حکم دی اور یہ اندر تھی اللہ تعالیٰ کر بیا الذین آمنو یعنی تمن لوکو یمو ایمان ان اللہ تعالیٰ پہ تہ اونو ایمان اللہ تعالیٰ پہ تہ ایمان تم سندس پیغمبرس پہ تہ کورو اقرار بی باسک تہ کورو اقرار بی جنت تہ جہنمک تہ کورو اقرار بی قرآنک یمن سارن چیزن ہند تو ام پتن اللہ تعالیٰ دیوان تکلیف یعنی ام پتہ اللہ تعالیٰ دیوان کا حکم ٹھیک اس ام پتن آس تاکہ یہ دل آسن کیا نرم سپدی آمت یس زن امن دی یہ قرآن اندر واریاں جائیں مثال اللہ تعالیٰ کر بیان یا بنی اسرائیل اذکروا نعمتی التی انعمت علیکم وانی فضلتکم علی العالمین ادت اللہ تعالیٰ گڈنت یاد پاوا بنی اسرائیل اس کیا یعنی یا بنی اسرائیل یعنی پاوان چکی یاد تہد یس زن مول اس اسرائیل سہ اس نیکوکار سمجھ سہ اس نیکوکار اور تھی تہ بنو نیکوکار ام اعتبار تمہن پاوا سہ یاد اور اتھے کن سات مریم تہندس وارس اندر یا اخت ہارون ما کان ابوک عمران سوء وما کانت امک بغیہ ام سات تم قومن وون تمس دس اے مریم چون بوئے ہارون بی چون وکان ابو بی چون مول تم اس نہ بر وغیرہ کہین بی چون موج تہ اس نہ بدکار وغیرہ کہین تمو کیا پو تمس اصل یاد تمو پو تمس یاد چون مول چون بوئے تم سلم کیا یعنی اصل نفر گو ام اعتبار کیازی یہ چیز ام موجود یاد پا تاکہ اس انسان آس نا امس گھس ام پتن آسان اختیار کرن امس گھس آسان ام پتن اختیار کرن یہ چیز آس بیس اندر اس زن عبد یعنی اللہ تعالیٰ کر بن یا ایھا الذین آمنو ات فائدہ اخ یم سات ایمان والن آنا حکم دن ات عبداللہ بن مسعود رضی اللہ عنہ کر بیان ام پتن آسن یعنی اما خبر اما خیر تو امر بہ و اما شر تو انہا عنہ ام پتن آس یہ آس خر تمک آس حکم دن ٹو ڈو سم تھنگ ہاں امر آس یہ آس ام پتن نہیں سہ شرک تم نشن بچو سا پہ ونان کہ فرع سم اک پن کان تھو یل ٹھیک پن دل پن کان تھو یل یہ کر قرآن اندر ام اندر اخذ فائدہ آس بیس اندر واقع فائدہ اس وچو ونکس بیان شیخ بیان کر ہاذا متضمن للادب مع اللہ تعالی ومع رسول اللہ صلی اللہ علیہ وسلم والتعظيم له واحترامه واكرامه بيان كره عبد الرحمن بن ناصر السعدي مختصر الفاظ اندر جامع كات دبان جسي ايت چ اي ایمان والو الله تعالى بتم سنس پیغمبر از بروه گيزيو نه کہين دبا ات اندر شو ات کمپرائزز يعني هذا متضمن ات اندر شو کیاچ ات اندر شو بيت متضمن للادب مع الله تعالى الله تعالى سيت ادب ومع رسول الله بكم سيد تم سنس رسول صلى الله عليه وسلم سيد ادب ٹھیک والتعظيم له بتم سنس تعظيم واحترامه بيته احترام واكرامه بيته عزت داری گت ایت مورس اندر انسان سیما یہ چیز سمجھ امس گھس آسن ساری کھوتن زیادہ اللہ تعالیٰ سید ادب علم ونا تمس بروہ گھس زن کہین کن تہ چیز اندر ٹھیک یہ کیا ہچنا اکس انسانس ادب یعنی ٹھہر پن پان ٹھہراؤ یہ عام شخصیت کہین نہ اللہ تعالیٰ اور تم سن رسول صلی اللہ علیہ وسلم بیچ اندر رسول سن سند خطر تی شرف کہ اللہ تعالیٰ جوڑ تہد پنس ادبس ست تہد ادب تہ ست ست گئی گڈن آیت فی انسان یہ بوز ایمان والو تہندس ایمانس یہ فائدہ کہ تھی ازو نم بروہ گسان کہین ات اندر ادب بیس اندر احترام بیس اندر کیا عزت اکس انسانس کرو گو اکس انسانس گھس آن نبی سن عزت یہ ہچن آیت پتہ کر بیان فامر اللہ عباده المؤمنین بما یقتضیه الایمان باللہ و برسوله یعنی اللہ تعالیٰ کو نا یا ایھا الذین آمنوا بیان کرن تی یہ جائی فامر اللہ عباده المؤمنین بس اللہ تعالیٰ کو امر پنن بندن یہ اندر امر آمد حکم یہ آسان خبر یہ آسان نہیں نہ امر ٹھیک
بیان کران اللہ تعالیٰ کور امر پنین بندن کمن بندن یم زن مومنین تویون اس یا ایہ الذین آمنو ٹھیک کیا کورن کم بما یقتضیہ الایمان باللہ و رب رسولہ یہ کی سا تمن تقاض کران ایمان ان اللہ تعالیٰ پہ بیت تم سنس رسولس پہ یعنی اس اون ایمان اللہ تعالیٰ پہ بیت تم سنس رسول سنس پہ ٹھیک یل اس تمن پہ ایمان اون تم پتن کیا اس ایمان چی ذمہ داری ون اس وون اس ونو زبانی اس ون ایمان یا وون اس ایمان اون اس تم پتہ کیا کیا اس کارن ات خطر تش اللہ تعالیٰ کرا بیان دبان اللہ تعالیٰ تی کرا امن بیان پنن بندن کہ یمو ایمان اون کیا تقاض کرا ایمان ان اللہ تعالیٰ پہ تم سنس رسولس پہ تمی حکم چھ دیوان کیا من امتثال اوامر اللہ سہ گو تم تقاضن اندر چھ کہ اس کرو تم سن اوامرن ہنز پیروی تم کرو اختیار ٹھیک تم اختیار کرو تم اوامر اللہ و اجتنابی نواحی بیم یم زن تم سند یعنی منع کرد امور تم نش بچو یہ ایمان تقاض یہ اللہ تعالیٰ بین تم سن رسول یہ گو ایمان ان تم پہ و این یقون ماشین خلف عوامر اللہ تریم چیز و این یقون اور مومن کیا آسن ماشین یم آسن پکان خلف عوامر اللہ اللہ تعالیٰ سن عوامر پت پت یعنی یل اللہ تعالیٰ حکم دی تیلے پکن یم تم آسن بروہ چلان کہین متبعین لسنت رسول اللہ صلی اللہ علیہ وسلم فی جمیع امورہم پنن تمام امورن اندر چاہے عقید چاہے عبادات چاہے معاملات اخلاق تمن سارنی اندر آسن یم کران رسول صلی اللہ علیہ وسلم سنتن ہنز اتباع یہ ہوئی چھ اللہ تعالیٰ یژھان اسہِ جایہِ حکم دیُن عوامر دنو یعنی مطلب گانا لا تقدمو بینہ تمن برونہہ گژھو نہٕ کہین مطلب گوٚو یعنی تۄہہِ چھُو یہِ تِم حکم دِنو تہِ چھُ اختیار کرُن یِم نِشن تۄہہِ منع کرنو تمے نِشن چھُ تۄہہِ رُکُن یعنی تِم چھُ رُکُن امہِ پتہٕ تۄہہِ چھُو اللہ تعالیٰ سٕنٛدِ امرن پتہٕ پتہٕ پکُن تۄہہِ چھُنہٕ برونٛہہ گژھُن بیٚیہِ چھُ رسول سٕنٛز سنتن پتہٕ پتہٕ پکُن تِمن برونٛہہ چھُنہٕ گژھُن کِہیٖنۍ و اللہ یتقدمو بین یدی اللہ و رسولہ اور یہِ کہِ گٔژھِو نہٕ تُہۍ گژھٕنۍ یِم گژھن نہٕ گژھن یِم مومن برونٛہہ کٔمِس اللہ تعالیٰ بیٚیہِ تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ وسلم ولا یقولوا حتى یقول توتام گژھن نہٕ کتھ کرن یوتام نہٕ تم کرن کتھ ٹھیک ولا یامروا حتى یامر توتام گژھن نہٕ یِم حکم دِنۍ یوتام نہٕ سُہ دی حکم ٹھیک گژھن درو یہِ چیٖز اسہِ سمجھ کہِ اتھ اندر چھُ اللہ تعالیٰ سٕنٛد حکمن پتہٕ پتہٕ پکُن رسول سٕنٛدِ حکمن پتہٕ پتہٕ پکُن تِہنٛدٮ۪ن سنتن پتہٕ پتہٕ پکُن اکھ انسان ہیٚکہِ نہٕ پانے کٕہٕنۍ تہِ عمل کٔرِتھ یوتام نہٕ اتھ اندر کیاہ آسہِ اللہ تعالیٰ سُنٛد حکم یوتام نہٕ اللہ تعالیٰ سُنٛد حکم آسہِ اور یوتام نہٕ رسول صلی اللہ علیہ وسلم تَتھ اندر حکم آسہِ یُس زن اتھ بارس اندر آمُت چھُ اسہِ اور أتھۍ اندر چھُ مثال تِم بدعات تہِ یِم یعنی سلف صالحن کران یہِ بیان لا تتقدمو امیُک مطلب اوس یہِ کہِ تُہۍ کٔرزیو نہٕ تِمن عملہِ برونٛہٕے عمل تتھ اندر پتہٕ ٲسۍ تِم دِوان مثال تِمن اندر چھُ یعنی روزٕ تھاونہِ یوم شک اکھ انسان تھایہِ شک تہِ چھُ روزٕ امہِ دۄہ فرمو نبی سمو کِہیٖنۍ یہِ تھایہِ امہِ دۄہ روز یہِ چھُ یا یِتھے کٔنۍ چھُ سلفر اندر یِتھ کٔنۍ امام بغوین تہِ چھُ کوٚرمُت تفسیٖر سٕنٛدر بیان باقیو تہِ کہِ لا تذبحوا ذبح کٔرزیو نہٕ گۄڈٕنیٚتھٕے تمہِ برونٛہہ ییٚمہِ ساتہٕ نبی سمو کوٚر ذبح تمہِ پتہٕ کٔرزیو تُہۍ ذبح عید پٮ۪ٹھ گوٚو یِم سٲلِم چھِ ہاوان اکھ عمل کرُن تِمن برونٛہہ کِہیٖنۍ دوٚیِم چھُ یہِ کہِ تِمن برونٛہہ گژھو نہٕ کِہیٖنۍ اور اتھ اندر چھِ یِم چیٖز یِوان اتھ اندر یِوان چھُ کہِ اکھ انسان بنایہِ نہٕ کانٛہہ راے تھایہِ نہٕ تِہنٛدِس سنتس تھوٚد کِہیٖنۍ قول تھایہِ نہٕ تِہنٛدِس سنتس تھوٚد کِہیٖنۍ بیٚیہِ چھُ یہِ سیٚودُے کہِ دُنیاہس منٛز تہِ تھایہِ نہٕ کٲنٛسہِ ہُنٛد قول تِمن تھوٚد کِہیٖنۍ یا کٲنٛسہِ ہٕنٛز کتھ وغیرہ تھوٚد پتہٕ کران بیان فإن هذا حقيقة الأدب الواجب مع الله ورسوله دپان یُس ادب اسہِ واجب چھُ یعنی بہٕ دپہٕ کانٛہہ انسان یہِ چھُنہٕ ضروٗری کہِ یہِ چھُ محض ادبن اندر نہ بلکہِ یہِ چھُ واجب ادبن اندر ایمٲنیاتن اندر کہِ تِمن ہٕنٛز حقیقت بُنیاد چھُ یِہوے سمجھ چھا فإن هذا حقيقة الأدب بالواجب واجب ادبٕچ ضروٗری ادبٕچ اللہ تعالیٰ سۭتۍ تٔمۍ سٕنٛدِس رسولس سۭتۍ یُس زن بُنیٲدی ادب چھُ تمِچ بُنیاد چھُ یِہوے واجب ادب یُس زن تمِچ بُنیاد چھُ یِہوے وہوا عنوان سعادت العبد و فلاحه یہِ چھُ بندٕ سٕنٛدِ سعادتٕچ خوشنُمٲیی ہٕنٛز اور تٔمۍ سٕنٛز کامیٲبی ہٕنٛز خوش بختی تہِ کامیٲبی ہٕنٛز راز أتھۍ منٛز چھُ راز تِہُنٛد عنوان سعادت اتھ منٛز چھُ راز تِہنٛزِ خوشی تہٕ یعنی ییٚمیُک سعادتُک وبفواته تفوته السعاده الابديه امہِ کہِ فوت گژھنہٕ سۭتۍ گژھِ سورُے ابدی طور تٔمۍ سٕنٛز یعنی سعادت ختم فوت والنعیم السرمدی بیٚیہِ سُہ نعمت یۄس زن ہمیشہٕ روزن واجیٚنۍ چھِ ٹھیٖک سُہ تہِ روزِ گژھِ أمِس انسانس ختم اگر یہِ کیاہ کرِ تتھ تِہنٛز تِمن برونٛہہ گژھِ تِہنٛدِس قولس تِہنٛدِس فعلس وغیرہ اتھ برونٛہہ گژھِ پتہٕ کران بیان وفی حظ اور اتھ اندر کیاہ چھُ اتھ آیت نمبر اندر النہی الشدید
اتھ اندر چھُنہٕ امرٕے یوت وۄنۍ کیٚنٛہہ، ٹھیٖک، ادب وغیرہ پتہٕ واجبی ادب، بلکہِ ان نہی شدید، زبردست منع آمُت کرنہٕ، نہی ان تقدیم قول غیر رسول علی قولہ، کٲنٛسہِ غیر رسول سُنٛد قول کرو رسول سٕنٛدِس قولس پٮ۪ٹھ مُقدم، غیر رسول کُس چھُ؟ سٲلِم صحابت، ٹھیٖک، یہِ کرو تِہُنٛد، فَإِنَّهُ مَتَسْتَبَانَتْ، أسۍ وَنو افضل مطلب کہِ زٲنِتھ مٲنِتھ، ٹھیٖک، فَإِنَّهُ مَتَسْتَبَانَتْ سُنَّتَ رَسُولِ اللَّهِ، بس ییٚمہِ ساتن تہِ اِستبانت مِنْهُ سُنَّتَ رَسُولِ اللَّهِ، ییٚمہِ ساتن تہِ أمِس برونٛہہ کَنہِ واضح گژھِ نبی صلی اللہ علیہ وسلم سُنت، ٹھیٖک، وضاحت گژھِ أمِس کٔمۍ سٕنٛز، نبی صلی اللہ علیہ وسلم سُنتٕچ، ٹھیٖک، وَجَبَ اِتِّبَاعُہا، أمِس چھُ اِتِبا کَرُن، کیٛاہ چھُ واجب، یعنی یہِ گژھِ نہٕ وَنُن فَلٲنۍ فَلٲنۍ فَلٲنۍ، ٹھیٖک، وَ تَقدیٖمُہا عَلیٰ غَیْرِہا، بیٚیہِ چھُ أمِس سۄ سُنت کَرُن مُقدم باقین سارنٕے پٮ۪ٹھ، کاینن من کانا، یُس تہِ اکھ ہسا آسہِ، یعنی ییٚمِس تہِ شخص، یُس تہِ شخص آسہِ، سُہ شخص ٲسۍتن، أمِس چھُ سُنتن ہٕنٛز اِتِبا کَرٕنۍ اَتھ جایہِ. تۄہہِ چھُ ابن عُثیمان رحمتہ اللہ اندر کوٚرُن بیان کہِ بِدعات تہِ چھُ اتھ اندر یِوان، یعنی بِدعاتن چھُ منع آمُت کرنہٕ، یِتھ آیتس اندر چھُ سُہ تہِ، ییٚلہِ أسۍ تِہُنٛد ادب کوٚر اختیار، پتہٕ چھُ تِمن کٔرِنۍ بیان بِدعات قولی، بیٚیہِ چھِ یِتھے کٔنۍ فعلی، تِم سٲلِم دِژمٕژ مِثال، پتہٕ چھُ کران بیان، ییٚلہِ یہِ آو وَننہٕ گۄڈٕنیٚتھ، کیاہ آو وَننہٕ، یعنی گۄڈٕ آو وَنان لا تُقدِم بین عید اللہ و رسولہ واتقوا اللہ ان اللہ سمیع علیم، اتھ اندر آو گۄڈٕ امر دِنہٕ ییٚمہِ اعتبار کہِ تُہۍ کٔرِو تِہُنٛد ادب، یعنی تِمن برونٛہہ گٔژھۍ زیو نہٕ کِہیٖنۍ، یہِ چھُ مفہوم مُخالفاہُک اَمیُک مطلب، اور دوٚیِم چھُ لا تُقدِم بے آنا منع کرنہٕ، تِمن برونٛہہ گٔژھۍ زیو نہٕ کِہیٖنۍ، مطلب گوٚو کٕہٕنۍ تہِ کتھ کٔرۍ زیو نہٕ تِمن برونٛہہ کِہیٖنۍ، تِمن برونٛہہ گٔژھۍ زیو نہٕ کانٛہہ راے، کانٛہہ تہِ کانٛہہ چیٖز کٔرۍ زیو نہٕ، اِنٹلیکٹ پنُن کٔرۍ زیو نہٕ تِمن تھوٚد تہِ کِہیٖنۍ، یہِ تہِ چھُ سیوٚد، چاہے سُہ دُنیاہُک ٲسۍ تن کانٛہہ تہِ نفر، تِمن تھوٚد گژھِ نہٕ کِہیٖنۍ، خاص کر رسولس منٛز تھوٚد گژھِ نہٕ کِہیٖنۍ، یتھ جایہِ چھِ أسۍ چھِ تِہُنٛد تہِ. اَمہِ پتہٕ چھُ کران بیان، یِتھُے اللہ تعالیٰ ہن ووٚن، پتہٕ کیاہ ووٚن اللہ تعالیٰ ہن، واتقوا اللہ، بیٚیہِ کٔرِو اللہ تعالیٰ سُنٛد تقوا اختیار، اللہ تعالیٰ سُنٛد تقوا، تقوا مُراد گوٚو اتخاذ الوقایا، اتخاذ وقایا، یعنی أکِس انسان سٕنٛز پروٹیکشن رٹٕنۍ، اتخاذ الوقایا وقایا من عذاب اللہ، اللہ تعالیٰ سٕنٛدِ عذاب نِش بچنہٕ خٲطرٕ کانٛہہ پردٕ رٹُن، تتھ چھِ ونان کیاہ أسۍ، تقوا، ٹھیٖک. اَمے موٗجوٗب چھُ یعنی اکھ انسان چپٕلۍ لاگان، سُہ چھُ بچاوان پنُن پان کمہِ نِش، یعنی کنڈیو نِش، باقٕے چھِ پلو لاگان، یِتھے کٔنۍ یہِ چیٖز چھُ، یِتھے کٔنۍ چھُ کانٛہہ انسان تقوا کران اختیار، مطلب گوٚو اتخاذ الوقایا من عذاب اللہ، اللہ تعالیٰ سٕنٛز عذاب نِش بچنہٕ خٲطرٕ کیاہ کرُن، کانٛہہ وقایا اختیار، کِتھ کٔنۍ، وۄنۍ کیاہ کرِ اللہ تعالیٰ سٕنٛدِ بچنہٕ خٲطرٕ، سُہ کرِ فعلوا ما امر اللہ بفعل الاوامر، اللہ تعالیٰ سٕنٛدِ اوامر اختیار کرِ، و ترک النواہی، نواہی ترایہِ، ٹھیٖک، یِتھ کٔنۍ. یتس چھُ کران بیان، ییٚلہِ یہِ ووٚن اللہ تعالیٰ ہن، پتہٕ ووٚن واتقوا اللہ، اللہ تعالیٰ سُنٛد کٔرِو تقوا اختیار، مطلب گوٚو ثم امر اللہ بتقواہ عموما، اَمہِ پتہٕ دیُت اللہ تعالیٰ ہن عموٗمی طور کمیُک حُکُم، تقواہُک، اوٚتانۍ اوس نہ آمُت وننہٕ، اوٚتانۍ یُس وننہٕ آو کہِ اللہ تعالیٰ سُنٛد کٔرِو اختیار، بیٚیہِ کٔرِو نبی صلی اللہ علیہ وسلم ادب، یہِ چھُ سورُے تقواہس اندر، ٹھیٖک، وۄنۍ چھُ اَمہِ پتہٕ تقواہک، یعنی بٔڑ چیٖز، گوٚو یہِ ادب کرُن چھُ، یہِ چھُ تقواہس اندر بوٚڑ اکھ چیٖز اکھ بیان کران، عموٗمی طور کوٚر نہٕ وۄنۍ بیان کمیُک، وۄنۍ تقواہُک حُکُم دیُت اللہ تعالیٰ ہن، گوٚو یَتھ جایہِ کیاہ وَنو، تقواہُک حُکُم، تقوا ما آو وَننہٕ اللہ تعالیٰ سٕے یوت، یعنی اَسہِ مومِنَنٕے یوت، بٔلکہِ تقواہُک حُکُم آو دِنہٕ قۄرانَس اندر محمد صلی اللہ علیہ وسلمن، سمجھ چھا یِوان، ٹھیٖک، تِمن چھُ بیاکھ حُکُم تہٕ اور یہِ چیٖز چھُ سورت اللہ یُس زَن احزابَس اندر چھُ، یَتھ جایہِ چھِ کران بیان، وحیہ تقوا کیاہ چھُ، یِم کران بیان، کما قال طلق ابن حبیبن رحمت اللہ علیہ، دَپان یِتھ کٔنۍ تقوا مطلب گوٚو یِتھ کٔنۍ ووٚن کٔمۍ، طلق ابن حبیب رحمہ اللہ، طلق ابن حبیب رحمہ اللہ یُس زَن چھُ، تِمو ووٚن تقوا کیاہ چھُ، بیان کران، ان تعمل بطاعت اللہ علی نور من اللہ، یہِ چھُ بہتریٖن تعریٖف، ان تعمل بطاعت من طاعت اللہ علی نور من اللہ ترجو ثواب اللہ، وان تترک معصیت اللہ علی نور من اللہ تخشى عقاب اللہ، یہِ تعریٖف چھُ سَتن فِتنُک، یعنی فِتنن ہِنٛدِس بارس اندر، اَمہِ پتہٕ آو تِمن وۄنۍ پرٛژھنہٕ، اَسہِ ؤنِو تقوا، تِمو ووٚن اَسہِ ؤنِو أسۍ کیاہ کرو، نصیحت کٔرِو اَسہِ، تِمو کوٚر بیان تقوا کٔرِو اختیار، تِمن آو وَنان تقوا کیاہ چھُ، تِمو ووٚن تقوا گوٚو ان تعمل بطاعت اللہ، گۄڈنیُکُے ژٕ کرکھ اللہ تعالیٰ سٕنٛز اطاعت، کِتھ کٔنۍ، علی نور من اللہ، اللہ تعالیٰ سٕنٛدِ طرفہٕ نوٗر کِس بُنیادس پٮ۪ٹھ، ٹھیٖک، علمہٕ کِس بُنیادس پٮ۪ٹھ، مگر پتہٕ ترجو ثواب اللہ، ژےٚ ٲسی تَتہِ اُمید کیاہ، اللہ تعالیٰ سُنٛد ثواب حٲصِل کرُن، ٹھیٖک، و ان تترک معصیت اللہ، بیٚیہِ کرکھ ژٕ اللہ تعالیٰ سٕنٛز معصیت ترک، علی نور من اللہ، یہِ تہِ نوٗرس کِس بُنیادس پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِ طرفہٕ،
تخشى عقاب الله تأتي خوف الله تعالى سندي عذابك تمسين عذابك يكون مبين قال تقوى شو يا جاي تي أنا ما نمطلب آخر إنسان كير عمل الله تعالى سند طرف سوابش تاب أمير أندر شو هو يلس أدب كارو اختيارش تقوى هج بولد أكلامات إن بطن وقوله إن الله سميع بيشك الله تعالى شكا سميع بيان كنا أي لجميع الأصوات في جميع الأوقات في خفي المواضع والجهات سميع الله تعالى شو بوزا تيك إش الله تعالى صفات صفات كمال الله تعالى صفات أندر كي مطلب كيا قو يعني الله تعالى شو بوزا كيا لجميع الأصوات تمام آوازا في جميع الأوقات تمام وقتا أندر أنا أقول وأواجه بوزن الله تعالى. ٹھیک بيعقد تمام وقتنا اندر. كه إنسان شو إمش مغان غرش مغان كنس. مثال كنس بيرس وغيرش مغان. شو جلد أي آسان شنها كان بويس تيس دهان هز كهت. يك وقت ما شكان. الله تعالى بوزن سائرني هز. لجميع الأسوات. ٹھیک. وين إم ساتني بير وغيرش مران. پاچني إيك سنس تي بوزن كين. ٹھیک. إم سن سوري كينش غسان. الله تعالى بوزن جميع الأسوات تمام آواز سائرني هز. ٹھیک. أكي ساتن سائرني هز. خوبی تہذ فی جمیع الاوقات تمام وقتن اندر یعنی یہ نہیں کہ تمس کھس نیندر پت بوز تم ساتن کنس سلائک کن سات آور کن سات نہ بلکہ تم سن کمال چھ سہ تمام وقتن اندر ہر ایک سند ہر اک اعتبار بوزان فی خفی المواضع والجہاد چاہے تم ژور استن تم جائے تم جہاد تم ڈائریکشن دنیا اندر یت تہ جائے خفیہ سے خفیہ جائے استن یت تہ کانہ تہ آواز سور بوزان کس اللہ سمع شو زي قسم اگو يعني سمع اجابه بيغا ادراك ادراك الله تعالى شو ساير نهون بوزا بيغا اجابه الله تعالى شو قبول كران سمع الادراك اش بد بيتي بارن يعني فوائد كون ساعة الله تعالى كران يبطوير التحديد استعمال ٹھیک تحديد شو الله تعالى كران كون جاي استعمال اذا كنش كون جاي الله تعالى كران بطوير تعيد استعمال نصرت كتر وغيره بيغا سمع الاجابه الله تعالى كور قبول قبول صلی اللہ کرا سمی اللہ لمن حمید ایت فرانچ اللہ تعالی نے سن لیا مطلب اس نے قبول کیا تچھا سا مراد تھی گو اللہ تعالی بوزن سارے ہن یعنی اگر کانہ شخص ون پن کانہ کات پن کانہ چیز اللہ تعالی برونہ کرے تمس رسول صلی اللہ برونہ کرے اللہ تعالی بوزن تمس اللہ تعالی سزا تیم ام بچ کرا بیا علیم اللہ تعالی بیک تھاما کیا علم کیم بالظواہر والبواطن چاہے ظاہر استن یا باطن یعنی یم تہ چھپت چیز آسان چھپت سے چھپت چیز تمن ہند علم تہ اللہ تعالی تھاوان پتہ کرا بیان وسوابک واللواحق سوابک یعنی یم سابق اچھ ٹھیک یم زن گزری تم تہ واللواحق یم زن جڑت چھ اتھ سۭتۍ ٹھیک والواجبات اور یم زن واجبات چھ والمستحیلات اور بے یم زن مستحیلات والممکنات بے یم زن ممکنات مستحیلات یم ناممکن ٹھیک والممكنات بيمزن ممكن تم سائل مش الله سبحانه وتعالى بوزان اصلا درشو يعني اخ يسو مشكور بيان بنكن كي والواجبات والجائزات تم ساري ام بتشكر بيان وفي ذكر الاسمين الكريمين بعد النهي عن التقدم كي يزن الله سبحانه وتعالى كريم دون آيات اندر بيان يمن ذ اسمين الكريمين ذ ناو كنا مثلا فن بيان يمن دون ناون اندر شو الله تعالى امطن سيد كرا بيان يمز بيان كرش الله تعالى بيان كران نهي پتن ان التقدم بين يدي الله ورسوله والامر بتقواه حث الله تعالى كرنا گڈ یہ بیان کہ تمن تھود ویزیون کہین تمن پہ یعنی اللہ تعالیٰ رسول سن سند ادب کر تر اندر آو منع کرنا اگر اس کا تمن برہ گسو تمن برہ گسنس آو منع کرنا پتہ کور اللہ تعالیٰ حکم کمیک تقوی حکم تریم وون اللہ تعالیٰ ہن ام پتہ کیا یم ز ناو انین یم ز عظمت ول ناو ان اللہ تعالیٰ ہن ات مز کیا چھو بیان کران ات اندر چھو فائدہ یہ فائدہ چھ ات اندر یہ کہ حسن على امتثال تلك الأوامر الحسنة يتندرش الله تعالى حس ديوان كيش ديوان يتندرش الله تعالى حس ديوان الله تعالى يتندر حس ديوان كيف يمكنك حس ديوان الله تعالى كيف يمكنك عبارة الله تعالى
يمتي آداب آسن الأوامر الحسنة ريت يعني أحكام ريت أوامر تمن پڑھن اور آدابي مستحسنة يمتي مستحسن آداب آسن تمشو اختيار کرنك انسان يعني ريت آداب أخلاق يعني يمتي بر أخلاق شو بروي أخلاق شو زبون هند يا كانت تمشو اتھے كين يلنك انسان آداب كي اختيار غو يمتي ريت أخلاق شو تمن هند خطش الله تعالى حس دیوانك انسان كيج الله تعالى شي وچانات الله تعالى شي بوزانات الله تعالى شي بكر تقوى اختيار ٹھیک الله تعالى شي پر نظر والآداب المستحسنة بيش الله تعالى دیوان كميك حس ايسي عباران كات پر ريت آداب اختيار کرنا عوامر ريت اختيار کرنا وترحيب ان عدم الامتثال بيش الله تعالى ركنا ما ايس جاي كميك ان عدم الامتثال يعني ترغيب شو دیوان ريتن هنس اور ترحيب شو الله تعالى کران كي عدم امتثال يعني تعميل اگر نکارو امن ادب افتر کہیں تے انشاء اللہ تعالی رکنا وایس کت کنن یعنی اٹھ اگر اس انالیس کرو وار یہ پٹ پور پور تلش مطلب کہ اللہ تعالی شکرا بیان اگر تو یوبین اٹھ اندر تے ہند ادب کرو نک اختیار کہیں تلش اللہ تعالی توئی وچھان تلش اللہ تعالی توئی بوزان اللہ تعالی ش بوزان اللہ تعالی ش وچھان تے کن تمسن اتن نشن یعنی نظر نشن چھپت کہیں تمسن علم مزن نیرن تو نبر کہیں اللہ تعالی دیو تے سزا اللہ تعالیٰ دی تو سزا گو اتندر آو یم صفت ام موجب سی بیان کرنا تاکہ اتندر یہ انسانس سمجھ اگر بہ کی کران چھس بہ اللہ تعالیٰ علم مزہ نبر کہین خبر کوتا دب اگر چھپت آس دم یہ مے اندر آس دلس اندر ادب سہ گھس مے آسن واقعی اندر تہ کیاز اللہ تعالیٰ چھ زانا سہ علم وول سہ بیتن تہ زانا ٹھیک یہ اس ونان چھ اشن سمجھن کہ یہ اتھے کن گسان ہوہس مز نہ بلکہ اللہ تعالیٰ ہر اکت بوزان گو ات اندر انسان اکہ اند ابارن ادبس پٹھن رتن اخلاقن پٹھن بیکن چھ امس منع کرنا یعنی ترغیب کرنا یہ گھس نا بر اخلاقن اندر پیون کہین یہ اس اخ آیت مارکہ یہ گوڈنچ اس ادبار سندر اس